23مِس شبس خٲطرٕ تہِ چھِ اَسہِ کینٛہہ اعمال انجام دِنۍ، یِم اعمال اَسہِ مدِ نظر تھاوٕنۍ ضروٗری چھِ۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زن تۄہہِ سارنٕے پتہ چھُ کہِ پٔتِم زٕ شب چھِ اَسہِ بیان کٔرمٕتۍ کہِ 21مِس تہٕ 21مِس شبس منٛز کٕم چیٖز ٲسۍ مُشترک تہٕ کٕم اعمال ٲسۍ مخصوٗص۔ اگرچہِ یِم مُشترک اعمال اَسہِ پتھ کُنتھ بیان کٔرۍ، تِم مُشترک اعمال یتھ 23مِس شبس منٛز تہِ اَسہِ انجام دِنۍ چھِ، یتھ منٛز اَسہِ کینٛہہ چیٖز بیان کٔرمٕتۍ چھِ۔ مثال کے طور پر اَسہِ چھُ ووٚنمُت تتھ منٛز غسل گژھِ انجام دیُن، تتھ منٛز چھُ اَسہِ عرض کوٚرمُت، یعنی زٕ رکعت نماز گژھن پرٕنۍ، امام حسین علیہ السلام سٕنٛز زیارت گژھِ کرنہٕ یِنۍ، 100 رکعت نماز گژھن پرنہٕ یِنۍ، استغفار گژھِ کرُن، امام زمانہ سٕنٛدِ خٲطرٕ گژھِ نماز زٕ رکعت پرنہٕ یِنۍ، نماز حضرت زہرا سلام اللہ علیہا گژھِ پرنہٕ یُن، عملِ قرآن گژھِ کرُن تہٕ 100 رکعت نماز یا دعائے جوشنِ کبیرہ گژھِ پرنہٕ یُن، یِم زن اَسہِ پتھ کُنتھ عرض کٔرمٕتۍ چھِ کہِ مُشترک اعمال کٕم چھِ یِمن ترٛٮ۪شوٕنی شبن منٛز یِم اَسہِ انجام دِنۍ چھِ۔ ولی امہِ علاوٕ چھُ وۄنۍ 23مِس شبس منٛز اَسہِ کینٛہہ مخصوٗص کامہِ، یِم اَسہِ مخصوٗصن یتھ 23مِس شبس منٛز انجام دِنۍ چھِ۔ یتھ منٛز گۄڈٕنیُک چیٖز اگر أسۍ وٕچھو، کینٛہہ سوٗرٕ چھےٚ پرنہِ، یِم زن اگر وٕچھو کُلن ٲخٕر کٮ۪ن 10 شبن منٛز اَسہِ تاکیٖد چھِ آمٕژ کرنہٕ کہِ ٲخٕر کٮ۪ن 10 شبن منٛز گژھن یِم انجام یِنۍ دِنہٕ۔ ولی یتھ 23مِس شبس منٛز چھِ اتھ زیادٕ پہمتھ تاکیٖد آمٕژ کرنہٕ۔ ہم گژھِ ٲخٕر کٮ۪ن 10 شبن ہُنٛد تہِ مُجرا، ہم یی ییٚمہِ شبِ قدرِ ہُنٛد تہِ مُجرا۔ ترٛےٚ سوٗرٕ، اکھ چھےٚ سورہ عنکبوت، بیٚیہِ چھےٚ سورہ روم، بیٚیہِ چھےٚ سورہ دخان۔ یِم ترٛےٚ سوٗرٕ گژھن یتھ شبس منٛز قرات کرنہٕ یِنۍ۔ دوٚیِم چیٖز چھِ، یتھ شبس منٛز گژھِ 1000 پھِرِ انا انزلناہ فی لیلۃ القدر، یعنی سورہ قدرٕچ تلاوت گژھِ یِنۍ 1000 پھِرِ کرنہٕ۔ ترٛیٚیِم چیٖز، ترٛےٚ دُعا، اگرچہِ دعائے جوشنِ کبیرہ ترٛٮ۪شوٕنی شبن منٛز آمُت چھُ تاکیٖد کرنہٕ، یا اَسہِ ووٚن پتھ کُنتھ کہِ ؤریَس منٛز گژھِ کم از کم اَکہِ پھِرِ یہِ دعائے جوشنِ کبیرہ پرنہٕ یُن۔ یتھ 23مِس شبس منٛز چھِ اَتھ زیادٕ تاکیٖد آمٕژ کرنہٕ، یتھ منٛز گژھِ یہِ دُعا پرنہٕ یُن۔ امہِ علاوٕ دعائے جوشنِ کبیرہ علاوٕ دعائے مکارم الاخلاق تہٕ امہِ علاوٕ دعائے افتتاح تہِ گژھِ یتھ شبس منٛز، 23مِس شبس منٛز قرات کرنہٕ یُن۔ تَمہِ پتہٕ یِتھ کٔنۍ اَسہِ پتھ کُنتھ تہِ ووٚن، دعائے فرج، یعنی امام زمانہ سٕنٛدِ ظہوٗر خٲطرٕ گژھِ دُعا کرنہٕ یُن ضروٗری، تٔمۍ سٕنٛدِ سلامتی خٲطرٕ گژھِ دُعا کرنہٕ یُن ضروٗری۔ بیٚیہِ چھِ امہِ علاوٕ ٲٹھ رکعت نماز یتھ 23مِس شبس خٲطرٕ، یِم زن زٕ زٕ رکعت کٔرِتھ عام پٲٹھۍ پرنہِ چھِ، یِتھ کٔنۍ یتھ نماز صبح پران چھِ، یِتھے کٔنۍ چھِ زٕ زٕ رکعت نماز پرنہِ ٲٹھ رکعت۔ تہٕ امہِ علاوٕ چھُ باقین شبن ہٕنٛدۍ پٲٹھۍ استغفار کرُن یتھ شبس منٛز مخصوٗص، کہِ یتھ شبس منٛز تہِ یوٗت وۄنۍ تیوٗت کرو کوٗشش استغفار کرو، کیازِ یِم چھِ تِم شب یِمن شبن منٛز خداوندِ کریم حتمن چون بوزان چھِ، حتمن چٲنۍ دُعا قبوٗل کران چھِ۔ لہذا یہِ شب زانُن پانس خٲطرٕ غنیمت تہٕ خداوندِ کریمس ترٛاوو پنٕنۍ یِم زن پنٕنۍ دٲدۍ چھِ اَسہِ، یِم زن پنٕنۍ حاجات چھِ اَسہِ، تِم ترٛاوو خدایس برونٛہہ کُن۔ دَپو خداوندِ کریم یِموٕے شبو ہٕنٛدِ پاسہٕ سانٮ۪ن گۄنہن کرِ گُزران، انشاءاللہ سٲنۍ حاجات کرِ روا، انشاءاللہ یُس یُس حاجات اَسہِ یتھ دُنیاہس منٛز یا ٲخرتس خٲطرٕ آسہِ، خداوندِ کریم یِمو شب کیو پاسہٕ بخشہِ اَسہِ تہٕ تِم حاجات کرِ سٲنۍ روا۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔